ووٚنمُت، ییٚلہِ زارٕ زارٕ ووت حضرت زہرا، اے پوٚترا، مےٚ چھُ یور آمُت سٮ۪ٹھاہ۔ اے بہٕ وٕچھے بُتھ۔ مےٚ وَنتا پوٚترا، اگر مَگن چھُے سر کَتہِ جایہِ تھوٚومُت؟ موج لٔجیو، بہٕ چھَس دوٗر۔ کورِ موج۔ کِنہٕ جناب زینبس سۭتۍ یزدون۔ حضرت زینب کٔرِو وَنُن قبوٗل۔ ییٚلہِ اَتھ جایہِ وٲژ حضرت زہرا، ییٚلہِ اَتھ جایہِ وٲژ جناب زہرا، کیٛاہ کوٚر حضرت زہران؟ موج لٔجیو بہٕ گرٕ۔ ییٚلہِ کران کِنہٕ کُنہِ پٮ۪ٹھ کُل۔ زار زار ووٚن حضرت زہرا، زار زار ووٚن جناب زہرا۔ اما ییٚلہِ یِم صدا ٲس حضرت زہرا دِوان، ییٚلہِ حضرت زہرا یِم صدا دِتۍ، دَپان یِم کَنَن گٔے جناب زینبس یِم صدا۔ دوٚپنَس، بیٚنہِ، ژٕ کَتہِ ٲسٕکھ ییٚلہِ مےٚ بوے مارنِس تمام گوٚو؟ حضرت زینبن یِم صدا دِتۍ، آلو دیُتنس، دٔپۍ، بٲے حسن مجتبیٰ ہن تہِ ترٛٲوٕم لر، بابن تہِ ترٛٲوٕم لر، علی اصغرن تہِ ترٛٲو لر۔ وۄنۍ کیٛاہ گوٚو حضرت زینبس؟ دوٚپنس، دٔپۍ، وۄنۍ بہٕ چھَس نہٕ پٔکِتھ ہٮ۪کان۔ عزادارو، آز تہِ چھُ جمعہ محمد، مگر حضرت زینبن دیُت صدا، یہِ اوسا سُہ جمعہ کِنہٕ یہِ جمعہ؟ آلو دیُت جناب زینبن، دوٚپنس، دٔپۍ، یِہوٚے اوس یِہوٚے۔